ثوت خوش یزید شمرین رقابت ثوت خوش یزید شمرین رقابت سروزی پام تا روز قیامت سروزی پام تا روز قیامت کران اوس پان تت مولا قیادت کران اوس پان تت مولا قیادت حسینی قافلس باشان و شوکت حسینی قافلس باشان و شوکت پھراتا بند کورت آب گوک بدنام پھراتا بند کورت آب گوک بدنام ژے کیاہ چھُنہی اگر کانٛہہ تریش چیٚیہِ پھراتا بند کورت آب گوک بدنام ژے کیاہ چھُنہی اگر کانٛہہ تریش چیٚیہِ دوٚیِم بند چھُم حظ ژے کھولُتھ آب سنگرن کوہ بالن یہ چھُ پھراتس شکوہ ژے کھولُتھ آب سنگرن کوہ بالن خبر چھے نا ژے معصوم ٲسۍ نالن خبر چھے نا ژے معصوم ٲسۍ نالن زیون خۄشکی گٔمٕژ لاوین گُلالن زیون خۄشکی گٔمٕژ لاوین گُلالن کوٚرُتھ بند آب دیُتمُت لایہِ زالن کوٚرُتھ بند آب دیُتمُت لایہِ زالن پھراتا اتھ بخیلی کیاہ چھُ انجام پھراتا اتھ بخیلی کیاہ چھُ انجام ژے کیاہ چھُنہی اگر کانٛہہ تریش ژے کیاہ چھُنہی اگر کانٛہہ تریش چیٚیہِ یہ چھُ برابر مُصدسس منٛز آمُت حظ لیکھنہٕ ژےٚ معصوٗم عالِ نبین بند کٔرٕتھ تریش ژےٚ معصوٗم عالِ نبین بند کٔرٕتھ تریش حسینس ناز نینس بند کٔرٕتھ تریش رفیقن اہلِ کارن بند کٔرٕتھ تریش جوانن شیٖر کھارن بند کٔرٕتھ تریش ہیوان ٲسۍ با ادب پٲٹھۍ یِہُنٛد نام ژےٚ کیاہ چھُنہی اگر کانٛہہ تریش چیٚیہِ ژےٚ کیاہ چھُنہی اگر کانٛہہ تریش چیٚیہِ یہ چھُم عرض حظ چھُم بیاکھ بند پھراتا یُد اگر سہلاب انہک پھراتا یُد اگر سہلاب انہک بٹھن بیرن چٹانن پور کھنہک بٹھن بیرن چٹانن پور کھنہک سکل بنہِ برابر سر ژٕ سنہک سکل بنہِ برابر سر ژٕ سنہک ادے مےٚ سۭتۍ پیٖٹۍ گوٗم کر کیاہ تس ژٕ ونہک مےٚ سۭتۍ پیٖٹۍ گوٗم کر کیاہ تس ژٕ ونہک یزیدس ییٚمۍ ژےٚ آب بند کوٚرنَے مےٚ سۭتۍ پیٖٹۍ گوٗم کر کیاہ تس ژٕ ونہک تراوت موسمن گژھِ ہے بہٕ یکدام تراوت موسمن گژھِ ہے بہٕ یکدام ژےٚ کیاہ چھُنہی اگر کانٛہہ منگان معصوم اصغر چونٹ دٲرِتھ مگان معصوم اصغر چونٹ دٲرِتھ مےٚ دیٖتو ترٛیشہِ داما ٲس وٲرِتھ مےٚ دیٖتو ترٛیشہِ داما ٲس وٲرِتھ گژھان بے ہوش مٔنٛزۍ مٔنٛزۍ تریش ژھٲرِتھ گژھان بے ہوش مٔنٛزۍ مٔنٛزۍ تریش ژھٲرِتھ بدل تریشے دِوان چھِکھ تیٖر دٲرِتھ بدل تریشے دِوان چھِکھ تیٖر دٲرِتھ شہیٖد گوٚو تریشہِ ہُتھ اصغر دۄہِل شام شہیٖد گوٚو تریشہِ ہُتھ اصغر دۄہِل شام ژےٚ کیاہ چھُنہی اگر کانٛہہ ونان زینب چھِ بٲیِس تس حُسینس افروز صٲب ونان زینب چھِ بٲیِس تس حُسینس علی اکبر تہٕ عابد بیٚیہِ سکیٖنس علی اکبر تہٕ عابد بیٚیہِ سکیٖنس اوُن محمد وٕچھان تھلہِ تھلہِ جبیٖنس اوُن محمد وٕچھان دلہِ دلہِ جبیٖنس کران فریاد رسوٗلے ناز نیٖنس کرے کیاہ بہٕ یِمن معصوٗم چھِم خام حضرت زینب ونان کرے کیاہ بہٕ یِمن معصوٗم چھِم خام ژےٚ کیاہ چھُنہی اگر کانٛہہ تریش چیٚیہِ ژےٚ کیاہ چھُنہی ہلال صٲب حسین کوٚرمُت رسوٗلن اوس ہمراز حسین کوٚرمُت رسوٗلن صلی اللہ علیہ وسلم حسین کوٚرمُت رسوٗلن اوس ہمراز تِمن معلوٗم کربل اوس کیاہ راز تِمن معلوٗم کربل اوس کیاہ راز تِمو اوس خۄطبہٕ دیُت پوٚرمُت یِہوے واز
تمو اوس خطبہ دِتھ پوٚرمُت یِہوٚے واز شہادت ییٚتہِ لبن سپدن سرفراز شہادت ییٚتہِ لبن جہاں سہراب تو معصومن نہ اقدام جہاں سہراب تو معصومن نہ اقدام تو کیا چھُنہٕ ہی اگر کانٛہہ تریش چیٚیہِ آخری بند چھُم حظ رۄبن دِژنکھ فتح تِم آے لاران رۄبن دِژنکھ فتح تِم آے لاران تہٕ کربٕلۍ ریگزارس ٲسۍ ژھاران تہٕ کربٕلۍ ریگزارس ٲسۍ ژھاران علمدار مغفراتس ٲس داران علمدار مغفراتس ٲس داران تنے پٮ۪ٹھ أسۍ چھِ جنتٕکۍ جامہٕ تنے پٮ۪ٹھ ٲسۍ جنتٕکۍ جامہٕ پاران ژٕ وَن شہباد فراتس کیٛازِ درٛاکھ خام ژٕ وَن شہباد فراتس کیٛازِ درٛاکھ خام ژےٚ کیٛاہ چھُنہٕ ہی اگر کانٛہہ تریش چیٚیہِ ہے ژےٚ کیٛاہ چھُنہٕ ہی اگر کانٛہہ تریش چیٚیہِ ہے ژےٚ تھٲوٕتھ خۄش یزیٖد شُمرٕنۍ رقابت ژٕ روٗزٕے پام تا روزے قیامت کران اوس پانہٕ تتھ مولا قیادت حسینی قافلس باشان شوکت فراتا بند کوٚرُتھ آب گوٚوُکھ بدنام ژےٚ کیٛاہ چھُنہٕ ہی اگر کانٛہہ تریش چیٚنہِ شُکریہ السلام علیکم